মাসিরে চুক লাগান হুকুম তো খুদওয়া তা গডিকার মাসির দয়া মাসির চুক কদাই ও অদম চুক সে বিয়া হুকুম কবর তা গডসান চুক দেওয়ান পাইনিস বেইকেস বাই চুক দেওয়ান খুদওয়া চুক কারান শিরক তে কে তাই নমন চকর আখরাত কিও আদি চলো আদবুত আদি পাই নামাজ জাকাতে আদি তুই আদি তুই ধন আগা মন ভরেন ভরেন বই ছুটলম আগা ইচ্ছে পেরান ওয়াপস গিরিন আদি করে গজার পারতে বাদে পরদিগার ইমিস করি হেদায়েত ই কার কোরেস ই কার কোরেস ই তদব কারি এস ফরমান জান্নাত এর দরওয়াজা সি গসান ওই কার সি গসান ওই تمن سارنی مغفرت توحید چھ بنیاد اسی ہیکل ات تلنس تہ ات تراونس پہ کر برداشت اسی ہیکل تت پہ کرت پان ون سنا بڑ کر آمین دن لوٹ کر آمین اٹھ پرواہ کن وہ پر ات پہ ہیکو کمپرومائز کرت مگر اس ہیکو نہ توحیدس پہ کمپرومائز کرت یہ چھ جوان واریہ اَمہِ برونٛہہ وَپَرے یہِ حدیٖث مارک تۄہہِ چھا پَتہ بہٕ چھُس وَنان مُسلمان گژھِ آسُن اٮ۪کامِڈیٹِو اٮ۪کامِڈیٹِو چھُ تۄہہِ رَن فِکرِ یعنی سُہ گژھِ سارنٕے ہُنٛد بوزُن پَتہٕ اَگرے تٔمۍ سۄ غلط تہِ آسہِ تٔمِس سَمجھ آوِ اٮ۪کامِڈیٹِو گژھِ آسُن سُہ گژھِ ٹالرَنٛٹ آسُن ٹالرَنٛٹ چھُ تۄہہِ تَران فِکرِ تٔمِس گژھِ برداش آسُن یُس پیٖنِکھ آسہِ یا یُس خصوٗصن دایہِ آسہِ یُس دعوت آسہِ دِوان تَس پَزِ روزُن ٹالرنٹ کیٛاہ پَزیٚس روزُن برداش آسُن یوٗنیورسلی ایٚکسیٚپٹِڈ سُنت تہِ گوٚو تِم سُنت یِمن سنتن پٮ۪ٹھ نہٕ اسہِ کٕہٕنۍ تہِ اِختِلاف چھُ تِم سنت یِمن سنتن پٮ۪ٹھ نہٕ اسہِ کٕہٕنۍ تہِ اِختِلاف چھُ کۄتہِ کرو أسۍ تِمے سنت اَنو أسۍ چھِ یِمن کینٛژن سنتن پٮ۪ٹھ اسہِ اِختِلاف چھُ گۄڈٕ چھِ أسۍ یِوان أتھۍ پٮ۪ٹھ اَمہِ سۭتۍ کیاہ چھُ گژھان حسد بوگُز کِن کَپٹ ییٚلہِ یہِ گوٚو أمۍ سٕنٛدِس دیٖنَس ووت درٛوگ اُخوت مۄکلیو مۄکلیو نہ مثلاً ترٛیش کِتھ پٲٹھۍ ٲسۍ چٮ۪وان وَتہِ کِتھ پٲٹھۍ ٲسۍ نِوان تشریٖف کھٮ۪ن چٮ۪ن کِتھ پٲٹھۍ ٲسۍ کَران کاربارَس منٛز کِتھ پٲٹھۍ ٲسۍ کَران کاربارَس تہٕ باقین چیٖزَن منٛز مُلازمَتن باقین منٛز چھِ أسۍ زیٖرو چاہے سُہ اہلِ حدیٖث چھُ چاہے بیٚیہِ کانٛہہ طبقہٕ چھُ مگر یہِ کیٛاہ تھایہِ دوٚپ یہِ چھُ مٔشیٖدِ تام مٔشیٖدِ نٮ۪بر یہِ چھُ تہٕ تہِ چھُ تہِ تَتھ چھِنہٕ کٕہٕنۍ تہِ فرق خانٛدر خُندر تہِ چھِ تِتھٕے پٲٹھۍ کران یِتھ پٲٹھۍ باقٕے چھِ کران چھِنہ کران زوٗل بیترِ چھِ تِتھٕے پٲٹھۍ کران یِتھ پٲٹھۍ باقٕے چھِ کران مگر توتہِ چھُ سُہ بہٕ چھُس توجہِ جنتُک ٹھیکہٕ دار سُہ چھُنہٕ کِہیٖنۍ گۄڈٕ پَزَن اَسہِ تِم سنت فرماوان اَمہِ دۄہ چھُ کران یِمن دۄن دۄہن اللہ تعالیٰ سارنٕے مغفرت یِمن شریٖک آسن ٹھہراوان کَس اللہ رجلن کانت بینہ و بین اکیہ شہناہ فرمان مدین اختاج دار صلی اللہ علیہ وسلم امام مسلم نے حدیث میں
اچھا وۄنۍ چھُنا بیٛاکھ اَتھ دوٚر درٛامُت، تِمن چھِنہٕ علمِ حدیٖثٕچ پَتہٕے، اصوٗل قواعد نہٕ پَتہٕے، تِم چھِ یکدم وَنان یہِ چھُ زٔمیٖن، یہِ نہٕ پَتہٕے، یہِ نہٕ پَتہٕے، یَتھ گوٚو زٔمیٖن، یَتھ گوٚو یِتھ پٲٹھۍ، یَتھ گوٚو یِتھ پٲٹھۍ، تہٕ کھوژان عالِم یِم زَن علماء بہر ٲسۍ تِم کھوژان حدیٖث کِس صحتَس مُتعلِق اَتھ پٮ۪ٹھ کَتھ کَرنَس. اگر آز چھُ سوشَل میٖڈیاہَس پٮ۪ٹھ تیوٗت آسان، مےٚ چھَنہٕ تیٖژ فرصتٕے بہٕ وٕچھِ کہِ تیوٗت چھُ آسان زَن چھِ آسان علامہ بِہِتھ اورُک یور کَران یورُک، بیٚیہِ چھِکھ نہٕ آسان پَتہٕے بُنیٲدی چیٖز نہٕ آسان پَتہٕے. فرمان ییٚمۍ صرف چھُنہٕ گژھان تَس مغفرت ییٚمِس پانہٕ ؤنۍ یِمن دۄن آسہِ بۄگُس. کیٛاہ آسہِ فرماوان حضرت رسول اتی فرمان فیقال انظر هذين حتى يستلها آگسُن ندا چھُ سَپدان وٕچھِو پیٲرِو یِمن دۄہ تام ییٖتِس کالَس یِم کَرن پانہٕ ؤنۍ صلح. اللہ اکبر، اللہ تعالیٰ چھُ یژھان صلح، اللہ تعالیٰ چھُ یژھان صلح، سٲنۍ دِل رَلٕنۍ. مغفرت چھِ أتھۍ پٮ۪ٹھ موقوٗف، مغفرت چھِ أتھۍ پٮ۪ٹھ موقوٗف. ییٚلہِ نہٕ کانٛہہ آسی ژےٚ غلط تہِ سُہ سَمجاو، زارٕ پارٕ کَرُس، زارٕ پارٕ کَر عرشہِ وٲلِس آگَس. چھو نا پَتہ راوُن اوس یُس وَنان اوس اَنا رۄبُکُم لال، بہٕ چھُس بوٚڑ خۄدا. اَتے فرموو حضرت موسیٰ اِذْهَب اِلٰى فِرْعَوْن فَإِنَّهُ طَغٰى. اے موسیٰ نیر فِرعَونَس واتناو کَتھ، کیٛازِ سُہ چھُ وَتہِ لِئِنٛا، مگر تَس سۭتۍ کٔرۍزِ نرمی سان. اللہ اکبر، یہِ چھُ گۄڈنیُک اصوٗل کَمیُک دعوت، یُس اَسہِ اے جوانو بہٕ چھُس تۄہہِ وَنان، بہٕ چھُس بُزرگَن وَنان، بہٕ چھُس بُزرگَن وَنان، تَتہِ یی نہٕ یہِ پرٛژھنہٕ کیٚنٛہہ، تَتہِ آسہِ سوال. فرمو حضرت رسول کریم صلی اللہ معاذ ابن جبل سۭتۍ تھاو بہٕ کَرٕ دعا، حضرت معاذ ابن جبل رضی اللہ دوانا معاذ ابن جبل کُہ اوس مگر اجازت چھُنہٕ. فرماوان لن تزول قدم ابن آدم یوم القیامة حتى يسأل عن خمس. انسان ہیٚکہِ نہٕ اورٕ یورٕ قدم اورٕ یورٕ کٔرِتھ کِہیٖنۍ قیامتُک دۄہ ییٖتِس کالَس نہٕ سُہ پانٛژَن کَتھَن جواب. پَتہٕ وٕچھو یہِ أسۍ کَران چھِ یہِ چھا اَتھ سیلبَسَس منٛز کِنہٕ نہٕ. عن عمره فيما أفناه ودا تاتا بيتي ساتا تشيت شيت بانزا أت دتمي ورس فيما أفناه يبوس كاتمز خرج يبوس كاتمز خرج بانزا بہٕ اوسَے پنٛدہَن مِنٹَن پٮ۪ٹھ لَڑٲے ژُوان، بہٕ اوسَے ہُتھ مَسلَس تہٕ یَتھ مَسلَس پٮ۪ٹھ لَڑٲے ژُوان. فیما افناہو شبابی فیما ابلاہو، خصوٗصاً جوانَن بُزرگو چھِ کٔرمٕژِ جوانَن یہِ پرٛژھنہٕ فیما ابلاہو، جوٲنی کَتھ منٛز گُزٲر، جوٲنی کَتھ منٛز گُزٲر. یہِ وَن ژٕ وَنہِ بُڈِس، یہِ پرٛژھ ژٕ بُڈِس، سُہ وَنی ژےٚ لَیست شبابُہ
بہ چھس ونان بہ وتہ رات کیتھ کمرس چم دھوکھ بہ چھس ونان بہ دِمہ